إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. سٲری پرو صلی اللہ علیہ وسلم۔ أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. إن المتقين في جنات وعيون. آخذين ما آتاهم ربهم إنهم كانوا قبل ذلك محسنين. كانوا قليلا من الليل ما يهجعون. وبالأسحار هم يستغفرون. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. شوق سان مسرٲیِو زبان، اللهم صل على آل سيدنا محمد وصحبه وبارك وسلم عليه. خدا از خود گوٚمُت مشتاق چونُے، مُدا چھُے دوستس یاران چونُے۔ الله، صلى الله عليك يا رسول الله، وسلم عليك يا۔ قدم چٲنی مبارک لامکانس، جہانس پوشوُن نوٗر چونُے۔ الله، صلى الله عليك يا رسول الله. ہٮ۪من ما چھُم جبیٖنس شوق سجدُک، پیٚمے پادن ییٚمہِ آستان چونُے۔ الله عليك يا رسول الله وسلم. دوٗرِ چھُس گتھ کران آفتاب رویہِ، ژٕ چھُکھ شمع بہٕ چھُس پر چونُے۔ الله، صلى الله عليك يا الله، وسلم عليك يا۔ بہٕ چھُس چانٮ۪ن وتن ہُنٛد راہ مسافر، منزل میونُے چھُ عربستان چونُے۔ اللہ صلی اللہ علیہ یا رسول اللہ۔ مےٚ کٔرزٮ۪م وقتِ پیٖری دستگیٖری، مےٚ کٔرزٮ۪م وقتِ پیٖری دستگیٖری، مےٚ کٔرزٮ۪م وقتِ پیٖری دستگیٖری۔ رٔٹِتھ محکم بہٕ چھُس داں چونُے۔ اللہ یا رسول اللہ۔ ہزارہا درود و ہزارہا سلام بذات محمد، بود ورد جان و دلم صبح و شام علیک صلاة۔ الحمدللہ رب العالمین۔ اتھ کڑو نٮ۪بر سٲری۔ الصلاة والسلام على سيد الأنبياء والمرسلين. اللهم صل على سيدنا محمد طب القلوب ودوائها وعافية الأبدان وشفائها ونور الأبصار وضيائها. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اغفر لنا قبل الموت، یا اللہ، وارحمنا عند الموت، وسهل لنا عند سكرات الموت، ولا تعذبنا بعد الموت. اللهم واخلصنا من النار. یا مجیر، یا مجیر، یا مجیر، واحفظنا یا حفیظ یا فیاض من جميع البلايا كل والأمراض. وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين. واجب الاحترام امام جامع، اراکین اوقاف، بزرگان دین، نوجوانان ملت اسلامیہ، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ جزاکم اللہ خیرا جزا فی الدارین۔ اللہ رب العزتس کُن چھُ حمد و ثنا، ییٚمہِ اللہ تبارک و تعالیٰ ہن از تۄہہِ ٹاٹھٮ۪ن تہٕ اَسہِ یتھ بابرکت مجلسہِ اندر سمنُک توفیق عطا کوٚر۔ لاتعداد درودن تہٕ سلامن ہٕنٛز کثرت ٲسِن سرور کائنات، فخر موجودات، احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ یتھ مختصر وقتس اندر کرو أسۍ کینٛژن کلماتن ہٕنٛز باوتھ تُہنٛدِس خدمتس منٛز۔ ادبُک تھاوو خیال تہٕ بوزنُک کرو شوق پٲدٕ۔ چونکہ یتھ آیتِ مبارکہ اندر چھُ اللہ تبارک و تعالیٰ تِمن ٹاٹھٮ۪ن ہٕنٛز ذِکر کران، تِمن نیکن ہٕنٛز ذِکر کران، یِم دُنیا منٛز نیٖرِتھ پتہٕ واپس بیٚیہِ یِمو رختِ سفر گوٚب، بیٚیہِ یِمو یتھ دُنیاہس الوداع کوٚر۔ تہٕ ییٚتہِ نیٖرِتھ کم انعام چھِ تِمن میلان در دربارِ حضرتِ اللہ جل شانہ۔ اور یہِ کتھ بُنیادس پٮ۪ٹھ چھُ تِمن یہِ انعام میلان؟ ہر کانٛہہ انعام چھُ تیٚلہِ میلان، ییٚلہِ سُہ پننہِ محنتہٕ مُطابق کٲم کرِ تہٕ ہر کٲنٛسہِ تٔمِس اِنسانس چھُ ایوارڈ میلان، یُس کُنہِ کامہِ منٛز چھُ کامیٲبی حٲصِل کران۔ کانٛہہ تہِ انعام ٲسِن، تہٕ انعام چھُ تیٚلہِ میلان، ییٚلہِ سُہ محنت چھُ کران۔ چھُنہ؟ تہٕ چوٗنٛکہِ بُزرگو دوستو، أسۍ تہِ آیہِ دُنیاہس، تہٕ کم کم آیہِ تہٕ کم کم درٛایہِ، یہِ سلسلہٕ جٲری تہٕ سٲری تا صبح قیامت۔ کانٛہہ جوان، تٔمِس پٮ۪وان جوٲنی منٛزٕے نیرُن۔ کانٛہہ بُزرگ، تٔمِس پٮ۪وان بُزرگی منٛزٕے نیرُن۔ اور ییٚمِس ییٚمہِ وِزِ اللہ رب العزت سٕنٛدِ طرفہٕ یی، تہٕ تٔمِس چھُ تَمہِ وِزِ نیرُن۔ تہٕ مگر یوٚتامَتھ وۄنۍ سُہ یَتھ دُنیاہَس اندر چھُ، تٔمِس پَزِ خاص خیال تھاوُن، بہٕ کَتہِ چھُس اور مےٚ کۭژاہ محنت چھِ وۄنۍ کَرٕنۍ۔ کیٛازِ محنتسٕے چھِ مٔزوٗرۍ۔ شاباش۔ محنت تیٚلے میلہِ تٔمِس کُنہِ جایہِ مٔزوٗرۍ۔ محنت چھِ تیٚلے میلہِ تٔمِس سُہ منصب۔ ہر کانٛہہ چیٖز حٲصِل کرنہٕ خٲطرٕ چھِ تٔمِس گۄڈٕ پٮ۪وان کرٕنۍ، سُہ چیٖز حٲصِل کرنہٕ خٲطرٕ تٔمِس چھِ پٮ۪وان سردس محنت کرٕنۍ۔ تہٕ وۄنۍ وٕچھو، ییٚلہِ أسۍ پننِس محنتس کُن نظر ترٛاوو، تُہۍ چھِوا مےٚ کُن وۄنۍ؟ یِتھے رژھ کھنٛڈ بس، رژھ کھنٛڈ۔ اگر شوق آسہِ، انشاءاللہ، تیٚلہِ تھاوو دھیان تہِ یُکنتھٕے۔ پتہٕ ییٚلہِ أسۍ پننِس محنتس کُن نظر ترٛاوو، فردن فردن، الگ الگ، ہر کانٛہہ، لۄکُٹ بوٚڑ، اعلیٰ ادنیٰ، مرد زن، جوان، ہر اکھ ترٛایہِ پننِس پننِس محنتس کُن نظر۔ آیا بہٕ کۭژاہ چھُس کران یتھ دُنیاہس منٛز محنت؟ مگر محنتسٕے چھِ مٔزوٗرۍ، چھُنہ؟ تہٕ چوٗنٛکہِ میانیو بُزرگو، میانیو ٹاٹھیو جوانو، ییٚلہِ أسۍ پننِس محنتس کُن نظر ترٛاوو، گوٚبرِ کُنُے، أسۍ چھِ یکدم پنٕنۍ محنت وٕچھِتھ یی ونان کہِ دراصل اسہِ تٔج نہٕ سۄ محنت کرٕنۍ یۄس محنت صحابو کٔر۔ یۄس محنت تابعیٖنو کٔر، یۄس محنت تبع تابعیٖنو کٔر، یۄس محنت اسلافو کٔر، یۄس محنت اولیاء کرامو کٔر، یۄس محنت بزرگانِ دیٖنو کٔر۔ تہٕ چونکہ حالانکہ أسۍ ییٚلہِ پانس پانے نظر ترٛاوو تہٕ بہرحال یہِ چھُ لیکھِتھ کِتابن منٛز، آیا تۄہہِ یِیا سمجھ کِنہٕ نہٕ؟ تہٕ بہرحال سمجھنٕچ کرو کوٗشش ضروٗر۔ حاسبوا قبل ان تحاسبوا۔ لیکھِتھ یِم سۄنہری لفظو سۭتۍ، سۄنہری لفظو سۭتۍ۔ جوان، بزرگ، لۄکُٹ، بوٚڑ، موج، بیٚنہِ، ہر اکھ کڑِ گۄڈٕ یہِ وقت کہِ یہِ کرِ حساب پانس، حساب۔ یعنی أمِس چھُ ضروٗر گۄڈٕ غور فِکر کرٕنۍ پانس، ہر أکِس۔ وقت کٔڑِتھ کر ژٕ غور فِکر پانس۔ دَپس پانا، ژٕ آکھ دُنیاہس، مگر کیٛاہ کرنہِ آکھ؟ چھُنہ؟ اور ژٕ آکھ دُنیاہس، ژٕ کیٛازِ آکھ؟ مےٚ چھُ باسان کہِ آز چھُنہٕ یہِ پننِس پانس حساب ہٮ۪نہٕ خٲطرٕ کانٛہہ تیار۔ کیٛازِ أسۍ چھِ تتھ زمانس منٛز وٕنکیٚنس دٲخل۔ سون وۄتھُن، سون بِہُن، سون ٹِکہٕ ٹِک، سٲنۍ تکہٕ دو، سٲنۍ لمحات، سٲنۍ جوٲنی، سٲنۍ دۄہ، سٲنۍ رژھ، أسۍ چھِ تٔتھۍ منٛز وٕنکیٚنس برابر ان و مِن۔ کہِ یتھ متعلق تاجدارو فرمو صلی اللہ علیہ وسلمو، فرموکھ، وقت واتہِ، زمان واتہِ، تُہۍ وٕچھِو، وقت واتہِ، زمان واتہِ، میٲنۍ اُمت گژھِ رٲغب پانٛژن چیٖزن کُن، پانٛژن چیٖزن کُن۔ سٮ۪ٹھاہ دلچسپی گژھِ یِمن پانٛژن چیٖزن، سٮ۪ٹھاہ رغبت بڑِ یِمن پانٛژن چیٖزن ہٕنٛز۔ چاہت بڑِ یِہنٛدٮ۪ن دِلن منٛز یِمن پانٛژن چیٖزن ہٕنٛز۔ وہی آج ہو رہا ہے۔ اور ییٚلہِ یِم پانٛژن چیٖزن کُن زیادٕ رغبت تھاون، یِمن گژھن آٹومیٹکلی پانٛژھ چیٖز مشرف، ایک دم مشرف۔ یہ بھول جائے۔ ایک دم بھول جائیں گے یہ لوگ۔ گھر گھر دیکھو، آج وہی ہے۔ تۄہہِ چھُو نہٕ خطا، بہٕ کھالہٕ نہٕ تۄہہِ خطا کینٛہہ، لیکن اسی زمانے میں ہم چل رہے ہیں۔ ہر ایک اپنے آپ کو دیکھے، مےٚ کۭژاہ چھِ تِمن پانٛژن چیٖزن ہٕنٛز وۄنۍ رغبت۔ اور پانٛژھ چیٖز گژھن تٔمِس یکدم مشرف۔ اور بھول بھی گئے ہم لوگ وہ پانچ چیزیں۔ ہم بھول گئے یکدم، وہ پانچ چیزیں ہم بھول گئے۔ اول، یتھ کُن رغبت، یتھ کُن محبت، ییٚمِچ چاہت، سُہ چھُ گۄڈٕنیُکُے اکھ موٚکوٗر تہٕ غلیظ چیٖز یتھ ناو چھُ دُنیا۔ کیٛاہ؟ مگر محنت کران دُنیا خٲطرٕ، کماوان دُنیا۔ ہاں؟ جمع دُنیا۔ وٕچھِو مےٚ کُن سٲری۔ چاہت دُنیہٕچ، محبت دُنیہُک، لگاو دُنیاہس سۭتۍ، ژھانڈان دُنیا، جمع دُنیا، پتہٕ پتہٕ دُنیاہس۔ اور ییٚلہِ أمِس دُنیہٕچ ماے بڑے، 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 أمِس گژھِ أتھۍ سۭتۍ سۭتۍ بیٛاکھ چیٖز مٔشِتھ۔ ہاں؟ أمِس گژھِ بیٛاکھ چیٖز مٔشِتھ۔ یکدم ذہنہٕ منٛزٕے نیرِ سُہ بیٛاکھ چیٖز۔ أمِس آسہِ نہٕ وۄنۍ دٮ۪ماغس منٛزٕے سُہ چیٖز۔ أمِس آسہِ نہٕ یادٕے سُہ چیٖز۔ نہ کِہیٖنۍ نہٕ۔ مگر ییٚمِس بِچارس وۄنۍ یہِ دُنیا روزِ یاد، تٔمِس گژھِ ضروٗر بیٛاکھ چیٖز مٔشِتھ۔ مگر سُہ کُس چیٖز چھُ؟ دَپان سُہ گوٚو ٲخرت۔ ٲخرت گژھِ أمِس یکدم مٔشِتھ۔ یکدم گژھِ أمِس مٔشِتھ ٲخرت۔ سُہ دۄہ روزِ نہٕ أمِس وۄنۍ یادٕے۔ نہ آسہِ پاوُن یاد سُہ دۄہ۔ یُس سیر تفریحس کُن لوٚگ تہٕ تٔمِس کتہِ آسہِ سُہ دۄہ یاد؟ أمِس گژھِ یکدم سُہ ٲخرت مٔشِتھ۔ مےٚ ما چھُ تتہِ کھڑا روزُن 50,000 ؤرین؟ أمِس آسہِ نہٕ بِچارس سُہ یادٕے کِہیٖنۍ۔ کِہیٖنۍ نہٕ ٹوٹل۔ مگر ییٚلہِ ژٕ صحابن کُن نظر ترٛاوکھ، تِمن کٔژ ٲس تمِچ فِکِر؟ ییٚلہِ ژٕ باقٕے خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن کُن نظر ترٛاوکھ، تِم کۭتیاہ ٲسۍ ودان، تِمن ٲس تمہِ دۄہٕچ فِکِر۔ مگر از کر ژٕ پانے خیال، سانیو دِلو منٛز درٛاو، اسہِ چھُنہٕ وۄنۍ سُہ ٲخرت یادٕے۔ ٹوٹل نہٕ کِہیٖنۍ۔ زن تہِ نہٕ مرنُے، زن تہِ نہٕ خۄدایس برونٛٹھ کنہِ کھڑے گژھُن۔ ہاں؟ تُہۍ چھِوا مےٚ کُن سٲری؟ یہِ کُن وٕچھِو، وٕچھِو مےٚ کُن سٲری۔ یکدم گژھِ ٲخرت مٔشِتھ۔ یہِ گوٚو گۄڈٕنیُک چیٖز۔ حالانکہ یِمن بڑِ رغبت مگر دُنیا، یِم آسن صُبحن أچھ مٕژراوان، امہِ پتہٕ آسہِ یِہنٛدِس دِلس منٛز بس یُتُے سنیومُت دُنیا۔ یِمن آسہِ خیالاتن منٛز تہِ یِوان وۄنۍ دُنیا۔ مےٚ کُن چھِوا؟ یِم آسن تمہِ آیہِ دُنیاہس پتہٕ لٔگمٕتۍ۔ میانیو بزرگو، میانیو ٹاٹھیو جوانو، حدیث پاکٕکۍ الفاظ بوٗزِو، اتھ ترِ تۄہہِ فِکرِ، یہِ دُنیا کوتاہ چھُ نۄقصان واتناوان، ییٚمِس دُنیہٕچ ماے گٔے۔ ییٚمۍ دُنیا ژھوٚر، دُنیا کوتاہ خطرناک چھُ، خطرناک۔ خطرناک۔ پوٚز چھا؟ اللہ۔ حضور فرموو، "لَتَأْتِيَنَّكُمْ بَعْدِي"۔ فرمووُکھ، مےٚ پتہٕ یی ضروٗر، ضروٗر تۄہہِ کُن دُنیا۔ تۄہہِ کُن یی دُنیا ضروٗر، مےٚ پتہٕ ضروٗر یی۔ مگر یہِ دُنیا گژھِ تیوٗت حٲوی، یہِ گژھِ تیوٗت غٲلب۔ سمجھان چھِوا؟ یہِ گژھِ تیوٗت غٲلب یہِ دُنیا۔ اگر تِمن بِچارٮ۪ن فِکرِ ترِ، یِمن یہِ دُنیا سوار گوٚو، اگر تِم سمجھدار آسن، یِمن یہِ دُنیا اندر ژاو، اگر تِم تھوڑا بہت عٲقل آسن، یِمن امہِ دُنیہٕچ ماے تہٕ محبت گوٚو، اللہ فرموو، "لَتَأْتِيَنَّكُمْ بَعْدِي دُنْيَا"۔ تاکلوا ایمانکم۔ یہِ چھُ تیُتھ بڑٕ خطرناک، یہِ کھیٚیہِ پتہٕ تُہُنٛد ایمان۔ تاکلوا ایمانکم۔ یہِ واتنایہِ نہٕ کُنے نۄقصان سوائے ایمانس، سوائے ایمانس۔ وٕچھِو مےٚ کُن۔ مۄختصر کرٕ بہٕ انشاءاللہ الرحمن، مۄختصر۔ مےٚ وٕچھ یِہُنٛد ٹایم تہٕ مگر یوٗت ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ کینٛہہ، کیٛازِ تَمہِ نوعیت تہِ چھَنہٕ ییٚتٮ۪ن ٹھیٖک سُہ حساب کِتاب کینٛہہ۔ بہرحال، مۄختصر بوٗزِو تُہۍ۔ فرمووُکھ، تاکلوا ایمانکم، تُہُنٛد ایمان کھیٚیہِ۔ وۄنۍ پزِ تِمن سونٛچُن، یِمن دُنیہٕچ ماے گٔے۔ وۄنۍ گژھن تِم دانا بنٕنۍ، یِمن دُنیہٕچ تڑپ چھِ، یِم دُنیا، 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 دُنیا ژھانڈن، حالانکہ دُنیا چھُ دُشمن، دُشمن مہٕ بناوُن دوس۔ دُنیا چھُ خطرناک دُشمن۔ یُس دُنیا وۄنۍ ایمانس نۄقصان واتنایہِ۔ ہاں؟ تُہۍ تہِ کٔرِو کتھ۔ ہاں؟ شوق چھُنہ ہیٚچھنُک؟ ہاں؟ یُس دُنیا ایمانس واتنایہِ نۄقصان۔ ہاں؟ ژٕ کر پانے خیال، سُہ کوتاہ خطرناک دُشمن چھُ۔ یُس ایمان کھیٚیہِ۔ تاکلوا ایمانکم کما تاکل النار الحطب۔ یہِ کھیٚیہِ تِتھے پٲٹھۍ ایمانس، تِتھے پٲٹھۍ کرِ ایمانس نۄقصان، یِتھ پٲٹھۍ نار چھُ لٔکرِ نۄقصان واتناوان۔ نار۔ ہُشار پہم روٗزیو، بلاے لگو، اگر شوق چھُو کانٛہہ کتھ ہیٚچھنٕچ۔ کما تاکل النار الحطب۔ اوے ژھوڑُے نہٕ صحابو دُنیا۔ اوے ٲسٕے نہٕ بزرگانِ دیٖنن دُنیہٕچ ماے۔ اوے گوٚوُے نہٕ دُنیہُک محبت سانٮ۪ن بزرگانِ دیٖنن۔ مگر ییٚلہِ پریکٹیکل وٕچھو یتھ زمانس منٛز، گامہٕ گامہٕ، شہر شہر، پوٚز وَنہٕ واللہ چھُے، کۭتِہن گوٚو وۄنۍ یہِ دُنیا سوار۔ بس دُنیا۔ تِہُنٛد ایمٕے چھُ دُنیا۔ تِہُنٛد مُدعا چھُ دُنیا۔ تِہُنٛد مقصد چھُ دُنیا۔ تُہۍ تھٲیوا مےٚ کُن نظر؟ ضروٗر تھٲیِو انشاءاللہ الرحمن، ضروٗر۔ تِہنٛز ایم چھُ دُنیا، تِہُنٛد مقصد چھُ دُنیا، تِہُنٛد کار چھُ دُنیا، تِہُنٛد جمع کرنُک اصلی مقصد چھُ دُنیا۔ تِم چھِ ژھانڈان دُنیا، حالانکہ دُنیا چھُ ایمانس نۄقصان واتناوان۔ تیٚلہِ کیٛازِ بناوہون دُنیا دوس؟ ہاں؟ اگر فکرِ ترِ، تیٚلہِ پکہٕ بہٕ برونٛٹھ پہم، انشاءاللہ۔ مگر ییٚلہِ شوق آسہِ، تیٚلہِ وٕچھِو تُہۍ مےٚ کُن بس۔ شوقن چھُ تۄہہِ مےٚ کُن وٕچھُن، شوقن بس۔ کم قلیل وقتس اندر انشاءاللہ، کم قلیل۔ أسۍ ما بناوو سُہ چیٖز، ما ژھانڈو یُس سٲنِس ایٖمانس زرٮ۪ر واتناوِ؟ یُس سٲنِس ایٖمانس کھیٚیہِ۔ تأکل ایمانکم کما تأکل النار الحطب۔ اوے چھنہٕ دُنیہٕچ مایی تھاوٕنۍ۔ ماے تھاو تٔمۍ سٕنٛز، ییٚمہِ سۭتۍ فٲیدٕ میلی۔ ماے تھاو تَمچی۔ مےٚ کُن چھُوا؟ ہاں، کر کٔرۍزیو بار بار۔ ماے تھاو تَمچی، یُس فٲیدٕ واتنایی۔ ماے تھاو تَمچی، ییٚمہِ سۭتۍ چٲنِس ایٖمانس ہُرٮ۪ر گژھِ۔ ماے مہٕ تھاو تَمہِ چیٖزٕچ، ییٚمہِ سۭتۍ چٲنِس ایٖمانس نۄقصان واتہِ۔ مان قسمِ خدا، با خدا، با خدا، با خدا وَنہٕ بہٕ پوٚز، تَتھ چھُ خدا گواہ، اگر ماننہٕ خٲطرٕ تیار چھُ۔ مان۔ مگر میانیو بزرگو، میانیو ٹاٹھیو جوانو، یتھ زمانس منٛز گوٚو سوارٕے دُنیا۔ پتہٕ کر نظر پانے، ییٚمِس دُنیا گوٚو سوار، دُنیہٕچ گٔے ماے، دُنیہٕچ گوٚو محبت۔ مےٚ کُن چھُوا؟ اللہ، نتیٖجہٕ کیٛاہ درٛاو؟ یہِ کینٛژھا ونٮ۪تھ کریڈٹ اورٕ میلیو، ییٚمِس دُنیہٕچ ماے اندر سیٚدے، ییٚمیُک دُنیہُک محبت دِلس منٛز گوٚو، ییٚمِس دُنیہٕچ رغبت بڑے یتھ دِلس۔ دُنیا، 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 ہاں؟ کیٛاہ سمجھکھ وۄنۍ ژٕ دُنیا؟ میانہِ بزرگا، میانہِ ٹاٹھہِ جوانا، اوے فرماوان، اگر وۄنۍ امِچ ماے گٔے، یہِ چھا ایٖمانس کھٮ۪وان کِنہٕ نہٕ؟ ؤنِو سٲری بڑِ، یہِ چھُ ایٖمانس نۄقصان واتناوان۔ اللہ اکبر۔ مگر سورُے دِ، زُو تہِ دِ، پان دِ، وجوٗد دِ، مگر حٮ۪س کٔرزِ یُتھ نہٕ ایٖمان کٕنکھ، یُتھ نہٕ ایٖمانس نۄقصان واتی، یُتھ نہٕ ایٖمانس زرٮ۪ر واتی، یُتھ نہٕ ایٖمانس نۄقصان واتی۔ نہ، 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 میانہِ جوانا، ایٖمان گژھی سلامت روزُن، کیازِ ایٖمانٕے چھِ بٔڑ دولت، یُتھ نہٕ دُنیا گژھی سوار۔ کیٛاہ پتہ ژٕ ما آسکھ ووتمُت بدل کُنہِ، یُتھ نہٕ لاس گژھی۔ ہُشار پہمتھ روز، ہُشار پہمتھ۔ اگر شوق چھُے ہیٚچھنُک۔ میانیو بزرگو، میانیو ٹاٹھیو جوانو، اوے فرمو جناب نبی کریمن صلی اللہ تعالیٰ علیہ وسلمس، یِمو فرمو جناب حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہس، کیٛاہ فرمو؟ اذا اصبحت فلا تحدث نفسك بالمساء۔ تھپھ کٔرِتھ چھُس ونان۔ جناب رسول اکرم۔ یہِ کُن وٕچھِو، سُہ شوق کٔرِو پٲدٕ، کیازِ شوقس درٛاو جنازٕ، شوق مۄکلیو، شوق مۄکلیو۔ یہِ چھَنہٕ تُہنٛزٕے یوت حالت، ہر جگہ یہی حال ہے، شوق مۄکلیو۔ فرموس، اے عبداللہ ابن عمر، اذا اصبحت فلا تحدث نفسك بالمساء۔ فرموکھ، ییٚلہِ صبح کرکھ، صبحن ییٚلہِ وۄتھکھ، صبحن ییٚلہِ وۄتھکھ، لیکن فلا تحدث نفسك، یُتھ نہٕ پنُن پان شُمار کرکھ بالمساء۔ یُتھ نہٕ پنُن پان شُمار کرکھ تِمن منٛز یِم شامن آسن، تِمن منٛز کٔرزِ نہٕ پنُن پان شُمار کینٛہہ، بلکہِ صبح وٕچھُتھ کیٛاہ پتہ شام آسہِ یا قسمتس کِنہٕ نہٕ۔ ہُشار چھِوا؟ آنکار اگر اکھ رژھا نہ تُہۍ کٔرِو تہٕ مےٚ تہِ گژھِ دِل خۄش، مگر تُہُنٛد آنکار چھُ یِتھے رس کھنٛڈ۔ یُتھ نہٕ وۄنۍ شام گنٛڈکھ مُجرا، شام وٕچھکھ، نہ، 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 نہ۔ صبح وٕچھُتھ کیٛاہ پتہ شام آسہِ یا قسمتس کِنہٕ نہٕ، شام وٕچھکھا کِنہٕ نہٕ۔ لیکن وَإِذَا أَمْسَيْتَ فَلَا تُحَدِّثْ نَفْسَكَ بِالصَّبَاحِ۔ شام وٕچھُتھ، شام وٕچھُتھ، مگر یُتھ نہٕ پنُن پان تِمن منٛز گٔنٛزرایکھ، بہٕ وٕچھٕ وۄنۍ صبح۔ کیٛاہ پتہ تُہۍ زن ٲسِو راتھ کیُتھُے درٛٲمٕتۍ۔ مےٚ کُن چھِوا سٲری؟ ؤنِو میانیو بُزرگو، میانیو ٹاٹھیو جوانو، ؤنِو وۄنۍ ما چھُ دُنیہٕچ ماے تھاوٕنۍ؟ دُنیا چھا نۄقصان واتناوان کِنہٕ نہٕ؟ مگر کتھ بڑِ بڑِ ون۔ مگر حضورو فرمو، یہِ کھیٚیہِ تِتھے پٲٹھۍ ایٖمانس، کما تاکل النار الحطب، یِتھ پٲٹھۍ نار چھُ لٔکرِ کران سوٗر۔ لٔکرِ کران سوٗر۔ اوے اگر یتھ منٛز کٲنٛسہِ ہُنٛد محبت شوٗبی، اگر یتھ منٛز کٲنٛسہِ ہٕنٛز ماے شوٗبی، اگر یتھ منٛز کٲنٛسہِ ہُنٛد محبت بساوُن چھُے، سُہ چھُ وٲحد اکھ۔ تہنٛدِس محبتس دِ یتھ منٛز جاے۔ تسُنٛد محبت بساو اس دل میں۔ بساو سُہ محبت۔ مگر محبت کٔمۍ سُنٛد چھُے بساوُن؟ دپ 18,000 عالمن ہٕنٛدِس تاجدارس محمد رسول اللہ۔ اگر دُنیہٕچ ماے گٔے، گوٚو محبت۔ ژٕ ژھانٛڈکھ صرف دُنیا۔ مےٚ کُن چھُوا؟ اللہ، پتہٕ چھا محنت تہِ دُنیا خٲطرَے؟ ییٚلہِ ژھانٛڈن دُنیا، پتہٕ چھا باقٕے یاد روزان؟ نہ، ؤنِو سٲری بڑِ، تۄہہِ کھٔژ گۄڈَے نِندٕر۔ آے خۄداے میانہِ، آے خۄدایا، رۄبا رحم کٔرۍزِ، رۄبا سہل کٔرۍزِ۔ آے خۄدا، مےٚ ووٚن نا، شوقہٕ وٲلۍ گٔے۔ اگر سۄ تڑپ آسہِ نا، سُہ درد آسہِ، تیٚلہِ وۄتھکھ نہٕ ژٕ راتس تھوٚدُے، بہٕ کیٛاہ چھُس ونان تہٕ ژٕ کیٛاہ چھُکھ بوزان۔ ہاں؟ دپان، اگر وۄنۍ محبت چھُے تھاوُن یتھ منٛز، محبت بساو، مگر محبت نبی، محبت نبی، محبت دنیا نہٕ کینٛہہ۔ کیٛازِ ہۄتھ تہِ چھُ کینٛہہ تام نیران، یتھ تہِ چھُ کینٛہہ تام نیران۔ ہاں؟ اگر موٚکُر چیٖز اندر ژاو، ہاں؟ اگر موٚکُر چیٖز، دپ موٚکُر چیٖز کیٛاہ چھُ؟ سُہ چھُ دُنیا۔ ماے کمِچ اگر گٔے؟ دُنیہٕچ۔ اللہ اکبر، تیٚلہِ کر پانے خیال۔ تیٚلہِ فرمو جناب نبی کریمن صلی اللہ علیہ وسلم، فرمو، حب الدنیا رأس کل خطیئة۔ بوز وۄنۍ پانے۔ اے جوان دانا بن، اے جوان پننہِ جوٲنی سن، جوٲنی منٛز کیٛاہ ژاو میٲنِس دِلس منٛز؟ کمِچ ماے بسے میٲنِس دِلس منٛز؟ کٔمۍ سٕنٛز ماے گٔے پٲدٕ میٲنِس دِلس منٛز؟ سن پننہِ جوٲنی منٛزٕے کتھ محبتس دِژٕتھ جاے دِلس منٛز؟ کٔمۍ محبتن کوٚرُکھ دیوان، کٔمۍ محبتن کوٚرُکھ عاشق؟ کُس محبت تھووُتھ دِلس منٛز؟ جواب دِ مےٚ۔ کٔمۍ محبتن کوٚرُکھ بے قرار؟ کٔمۍ سُنٛد محبت بسو؟ برونٛٹھ پہم تری فکرِ تہٕ بہرحال، مےٚ چھُنہٕ تتھ کُن تہِ کتھ کرٕنۍ کینٛہہ، ہاں؟ اگر دُنیہُک محبت یتھ منٛز بسیووُے، تاجدارو فرمو، رأس کل خطیئة۔ ہُشار چھِوا؟ فرموکھ، رأس کل خطیئة، رأس کل خطیئة۔ فرموکھ، یِہوٚے چھُ تمام گۄنہن ہُنٛد جڑ۔ کیازِ یُس محبت یوٚتتھن ژاو، یہِ چھُ گنٛدٕ۔ دُنیا چھُنہ گنٛدٕ؟ دُنیا چھُ۔ ییٚلہِ دُنیہٕچ ماے گٔے، یہِ جاے تہِ گٔے گنٛدٕ۔ یہِ جاے تہِ گٔے گنٛدٕ۔ چھا؟ ییٚلہِ وۄنۍ اَمِچ ماے گٔے، رأس کل خطیئة۔ جوانو، آج دیکھو، آج دیکھو، گھر گھر دیکھو، گلی گلی، کوچے کوچے، ہر جگہ دیکھو، بازار میں دیکھو، اسکول میں دیکھو، کالجوں میں دیکھو، ہر جگہ دیکھو، خدا کی قسم، دانا بن کر دیکھو، عاقل بن کر دیکھو۔ تھٲیِو گوٚبُر ہار پتھرے، تھٲیِو پتھرے ہار۔ پھر دیکھو، کُس کُس گۄناہ زاو وۄنۍ؟ وۄنۍ کر پانس پانے نظر، ژٕ وٕچھ کُس کُس گۄناہ زاو وۄنۍ، سُہ کُس گۄناہ چھُ یُس نہٕ گۄناہ مےٚ منٛز چھُ۔ پانے سان بہٕ کُس کُس گۄناہ چھُس نہٕ کران۔ چھا؟ نہ، سیوٚد پٲٹھۍ ؤنِو۔ دانا ٲسِتھ ؤنۍ زِ مےٚ جواب، دانا ٲسِتھ۔ ہر کانٛہہ گۄناہ چھا کران از انسان کِنہٕ نہٕ؟ ہر کانٛہہ غلطی چھا کران از انسان کِنہٕ نہٕ؟ مگر رأس کل خطیئة، یہِ چھُ امہِ کُے ییٚمِس پھل، یہِ اندر ژاو، یہِ چھُ سورُے گلیٖز، یہِ چھُ سورُے موٚکوٗر۔ امہِ کُے محبت ییٚلہِ اندر ژاو، یِہوٚے بنیو بٲعث تمام گۄناہ زایہِ امی محبت پٮ۪ٹھ۔ تمام غلطیو نیو جنم امی محبت پٮ۪ٹھ۔ میانیو بزرگو، میانیو ٹاٹھیو جوانو، مگر صحابن ہٕنٛدِس محبتس گژھو قربان۔ اولیاء کرامن ہٕنٛدِس محبتس گژھو قربان۔ بزرگان دینن ہٕنٛدِس محبتس گژھو قربان۔ تابعینن، تبع تابعینن ہُنٛد محبت دِمو، پٔزۍ پٲٹھۍ دِمو نظر تتھ محبتس۔ تتہِ اوس بس اکوے محبت، تتہِ اوس بس اکوے محبت۔ سُہ کُس محبت اوس؟ دپ محبت حضرت محمد عربی صلی اللہ علیہ وسلم۔ مگر آز ییٚلہِ ژٕ نظر ترٛایکھ، آز چھُ محبت دنیا۔ کیٛاہ چھُ؟ یہِ گوٚو گۄڈٕنیُک چیٖز۔ أمِس گژھِ یکدم دُنیہٕچ ماے، أمِس گژھِ ٲخرت مٔشِتھ یکدم۔ اور دوٚیِم چیٖز، مےٚ کُن چھُوا؟ أمِس گژھِ أتھۍ سۭتۍ سۭتۍ بیٚیہِ چیٖزٕچ ماے۔ وٕچھ وۄنۍ پانے پریکٹیکل۔ أمِس ییٚمہِ چیٖزٕچ ماے گژھِ، سُہ کیٛاہ فرمو تاجدارن؟ فرمووُکھ، أمِس گژھِ بس گۄناہن ہٕنٛز ماے۔ پسند، پسند۔ یعنی سٮ۪ٹھاہ پسند کرِ یہِ گۄناہ۔ پسند کرِ یہِ گۄناہ۔ أچھو گۄناہ پسند۔ زبٲنۍ گۄناہ پسند۔ کنو گۄناہ پسند۔ پکان پکان گۄناہ پسند۔ خلوتس منٛز گۄناہ تہٕ پسند۔ بیہمو کُنہِ جایہِ مجلس منٛز گۄناہ تہٕ پسند۔ لۄکچارس منٛزٕے گۄناہن ہُنٛد شکار گوٚو پسند۔ ہر کوئی گۄناہ پسند۔ تُہۍ چھِو حظ مےٚ کُن؟ گۄناہ پسند۔ نِتہٕ وۄنۍ أتھۍ منٛزٕے ڈرگ، یہِ تہِ پسند۔ نِتہٕ وۄنۍ أتھۍ منٛزٕے شراب، یہِ تہِ پسند۔ نِتہٕ وۄنۍ أتھۍ منٛزٕے زار گِنٛدُن، یہِ تہِ پسند۔ نِتہٕ وۄنۍ أتھۍ منٛزٕے سانگس، یہِ تہِ پسند۔ نِتہٕ وۄنۍ أتھۍ منٛزٕے بے حیٲیی، سۄ تہِ پسند۔ نِتہٕ وۄنۍ أتھۍ منٛزٕے بے شرمی، سۄ تہِ پسند۔ نِتہٕ وۄنۍ أتھۍ منٛز بے پردگی، سۄ تہِ پسند۔ سُہ کُس گۄناہ چھُ یُس نہٕ از ٲخر زمانس منٛز پسند؟ مےٚ دِیِو جواب۔ باشعوٗر تہٕ باغیوٗر مُسلمانو، مےٚ دِیِو جواب، تُہۍ چھِو بڑٮ۪ن بڑٮ۪ن کلاسن پران، سُہ کُس گۄناہ چھُنہٕ یُس نہٕ پسند چھُ؟ راتھ کیُتھ ژوٗر کرٕنۍ یہِ تہِ پسند، راتھ کیُتھ ڈاکہٕ ترٛاوُن یہِ تہِ پسند۔ مےٚ کُن چھُوا؟ گاڑٮ۪ن منٛز پتہٕ شراب سپلائی کرُن یہِ تہِ پسند، نہ جانے نشیلی دوات، اللہ اکبر، یہِ پکناوُن تہٕ یہِ سارُن، یہِ کٕنُن یہِ تہِ پسند۔ وۄنۍ کیٛاہ چھُنہٕ سُہ گۄناہ یُس گۄناہ نہٕ آسہِ پسند؟ یُس گۄناہ نہٕ آسہِ پسند، اتھ ما اعتراض کٲنٛسہِ؟ دپ گۄناہ پسند۔ وٕچھتن پنٕنۍ موج بیٚنہِ، اگر یہِ صحنس منٛزٕے یوت نیرِ، أمۍ سُنٛد سیٖنہٕ تہِ یَلَے، مگر گۄناہ یہِ پسند۔ نیرِ بازر کُن، أمِس چھَنہٕ کلس کُنہِ دٔجی، یہِ تہِ گۄناہٕے، یہِ تہِ پسند۔ وٕچھن دہ تہنٛدِس رویس، یہِ تہِ گۄناہ۔ وٕچھن تہنٛدِس رویس دہ، اللہ مویس وٕچھنس پن، یہِ تہِ ناپسند، یہِ تہِ گۄناہ۔ پوٚز وَن میٛانہِ کَنہِ چھُے باللہ، سُہ کُس گۄناہ چھُنہٕ یُس نہٕ پسند؟ پوٚز چھا کِنہٕ نہٕ؟ ؤنِو سٲری۔ مگر میانیو بزرگو، میانیو ٹاٹھیو جوانو، ییٚلہِ گۄناہس پٮ۪ٹھ گۄناہ پسند، غلطی پٮ۪ٹھ غلطی پسند، غلطی پسند، گۄناہ پسند، غلطی پسند، نافرمٲنی پسند، نافرمٲنی پسند، گۄناہ پسند، غلطی پسند۔ یہِ حض چھُ ییٚمہِ وقتُک حال۔ حال حض پریزنٹس منٛز، پریزنٹس منٛز یہِ ژٕ وٕچھان چھُکھ اکھ تصویٖر، یہِ چھُ ییٚمہِ زمانُک حال۔ آز آسہِ نا سٲنۍ باغ تہٕ سانہِ پارکہٕ بٔرِتھ تہٕ سانہِ مسجد آسن انتظارس۔ یہِ چھُ حال۔ آز آسہِ نا لۄکٹٮ۪ن لۄکٹٮ۪ن جوانن ناچ نغمن سۭتۍ محبت تہٕ نبی صٲبنِس درودس سۭتۍ آسہِ نہٕ محبت۔ آز آسہِ شیٖر خار پھچن ڈسکو ڈانسس سۭتۍ محبت اور ذکر خدایس سۭتۍ آسہِ نہٕ محبت۔ ارے، یہ افسوس کی بات ہے، افسوس، افسوس، افسوس۔ آز کتھ گۄناہس سۭتۍ چھُنہٕ محبت؟ دٔپِو ہر کُنہِ۔ چھا؟ لیکن ییٚلہِ وۄنۍ أمِس گۄناہ گوٚو سوار، گۄناہ سۭتۍ محبت، گۄناہ سۭتۍ محبت، أمِس گژھِ یپٲرۍ بیٛاکھ چیٖز مشرف، أمِس گژھِ یکدم مشرفٕے، مگر مشرف کیٛاہ گژھٮ۪س؟ سُے مشرف گوٚو یتھ زمانس منٛز اَسہِ، أمِس گژھِ سۭتی مشرف۔ نہ، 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 نہ۔ کھۄفتن تہِ واتی، أمِس گژھِ مشرفٕے۔ یہِ ترٛایہِ بے فِکر آرام تہِ، أمِس گژھِ مشرفٕے۔ یہِ بیٚہہِ پننِس بسترس منٛز بے فِکر، أمِس گژھِ مٔشتٕے۔ نہ، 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 نہ۔ مگر کُس چیٖز گژھٮ۪س مٔشِتھ؟ أمِس گژھِ یکدم معٲفی منٛگٕنۍ مٔشِتھ۔ اما دۄہس کۭتیاہ زخم آیم، یِمن کرٕ ہا وۄنۍ مہلام۔ اما دۄہس کۭتیاہ گۄناہ گٔیم، وۄنۍ کرٕ ہا خۄداے سٕنٛدِ بارگاہہِ منٛز ندامت پٲدٕ۔ اما دۄہس کۭژاہ غلطی گٔیم، وۄنۍ ترٛاوٕ ہا پننیو یِمو گۄناہ گار چشمو اوٚش۔ مےٚ گوٚو، مےٚ نابکارسے گوٚو خۄدا ناراض۔ مگر أمِس چھَنہٕ بِچارَس یہِ فِکرٕے، یہِ چھُ یکدم بے فِکر شۄنٛگان، بے فِکر، بے فِکر۔ تُہۍ چھِوا مےٚ کُن؟ وۄنۍ وٕچھ محنت تہِ کِژھ چھَس۔ یہِ کَتھ منٛز چھُ کران محنت؟ پتہٕ وٕچھ أمِس میلہِ تہِ کینٛہہ۔ ژٕ وٕچھ محنت تہِ کَتھ منٛز چھُ یہِ کران۔ یہِ چھُ دہنا پننِس پانس سمجھان۔ پتہٕ کر ژٕ پانے خیال، أمِس انعام تہِ کیُتھ کیٛاہ میلہِ، أمِس کریڈٹ تہِ کیٛاہ میلہِ، أمِس نفع تہِ کیٛاہ میلہِ۔ دراصل چھُنہٕ بِچارٕ یہِ امہِ خٲطرٕ تیار کینٛہہ۔ حاسبوا قبل ان تحاسبوا، ہتا حساب تہِ کر پانس امہِ برونٛٹھ کہِ ژےٚ ہیٚیی پروردگار حساب۔ تمہِ حساب خٲطرٕ گژھ تیار۔ پانس ون پانے، ژےٚ گوٚو یا لاس کِنہٕ ژےٚ گوٚے نفع؟ نہ، یہِ چھَنہٕ أمِس بِچارس حوصلہٕ غم خٲریا کینٛہہ۔ یہِ چھُ یِژھ محنت کران، پتہٕ چھُ گاڑٮ۪ن منٛز آسان کرٛٮ۪کہٕ دِوان، ہتا اکھ کَتہِ نافرمٲنی۔ ہا کوٚرُتھ کیٛاہ؟ نماز پانٛژھ گٔیم ضایع۔ وۄنۍ چھُکھ پتہٕ گاڑِ منٛز ژَرِ پوٚپ تہِ کران، پتہٕ چھُکھ بانگڑا تہِ کران۔ پوٚز وَن واللہ چھُے، أمِس گٔیا وۄنۍ ہُہ معٲفی منٛگٕنۍ مٔشتٕے۔ وۄنۍ وۄنۍ سٲری، أمِس گٔے معٲفی منٛگٕنۍ۔ وَن وۄنۍ واللہ چھُے، یہِ کینٛژھا وۄنۍ یہِ کران چھُ، أمِس چھا اَمیُک رِزلٹ وٕچھُن کِنہٕ نہٕ؟ وٕچھُن چھا؟ یہِ کینٛژھا أمۍ کوٚر، أمِس چھا اَمیُک وۄنۍ سزا رَٹُن کِنہٕ نہٕ؟ مگر میانیو بزرگو، ییٚتھٮ۪ن وَنہو اکھ کتھ ضروٗر، ہر کُنہِ نیکی چھُ جزا، مگر ہر کُنہِ گۄناہس چھُ سزا۔ سمجھان چھِو؟ ہر کُنہِ نیکی چھُ جزا۔ درود پر تہٕ تتھ چھُے جزا، وضو کر تہٕ تتھ چھُے جزا، مٲلۍ سٕنٛدِس رویس وٕچھ تھل تھل تتھ چھُے جزا، ماجہِ ہٕنٛدِس رویس وٕچھ تھل تھل تتھ چھُے جزا، یتیٖم سٕنٛدِس کلس پٮ۪ٹھ تھاو اتھٕ اتھ چھُے جزا، قرآنِ پاک کٮ۪ن آیتن کُن تراو تھلہِ تھلہِ نظر اتھ چھُے جزا۔ اللہ اکبر۔ کٲنٛسہِ یتیٖمس کر یٲری اتھ چھُے جزا۔ اللہ اکبر۔ کُنہِ جایہِ وتہِ پٮ۪ٹھ موٗزی چیٖز تُل تھوٚد، بیٚیِس گوٚژھ نہٕ کھوٚنٛد لگُن، اتھ چھُے جزا۔ کُنہِ جایہِ وٕچھ باخۄدا کانٛہہ ما تریشہِ ہوٚت، تٔمِس دِ تریش دام، اتھ چھُے جزا۔ اللہ اکبر۔ ہمساین سۭتۍ کر رٕژر باخۄدا، اتھ چھُے جزا۔ ہمساین سۭتۍ کر نیک سلوک، اتھ چھُے جزا۔ اللہ اکبر۔ پننٮ۪ن باین سۭتۍ کر رُت سلوک، اتھ چھُے جزا۔ بیمارس دِ صُبحن شامن خبر، اتھ چھُے جزا۔ مگر ہر کُنہِ گۄناہس چھُے سزا۔ اتھ چھُے سزا۔ ییٚتہِ نہٕ دپکھ بہٕ چھُس کران تہٕ ونہٕ بس چھوٗٹ چھُ نہ۔ یہِ ترٛٲوزِ امہِ دٮ۪ماغہٕ منٛز، چھوٗٹ ما چھُ؟ نہ۔ اوے ییٚلہِ یہِ کتھ روزی دِلس منٛز کھٔنِتھ، ہرگز کرکھ نہٕ باخۄدا۔ ییٚلہِ یہِ کتھ یتھ دِلہِ جگرس منٛز کھنکھ، کھوژکھ کوتاہ؟ یتھ زمینس پٮ۪ٹھ، یۄس زمین قدمہٕ قدمہٕ مٲنڈِتھ نافرمٲنی کران کران، گۄناہ کران کران، غلطی کران کران، پنُن پان ژوٚٹُتھ، پنُن پان کوٚرُتھ تباہ گۄناہ کران کران، یِہوٚے زمین چھے دِوان آلو ہر دۄہ صُبحن، دپان چھے، اے مےٚ پیٚٹھۍ کرن والہِ، کر کۭژاہ کرِ؟ کر؟ ژٹ پان کۭتیاہ گۄناہ کرِ؟ خلوتس منٛز کر، جلوتس منٛز کر، جماعتس منٛز کر، گلین کوچن منٛز کر، مگر یہِ تہِ تھاو یاد، ژےٚ روٗدُے نہ یہِ یادٕے، مےٚ تہِ ما چھُ کُنہِ دۄہ اتھ زمین کِس شِکمس منٛز اژُن؟ یہِ چھُے نہٕ وۄنۍ ژےٚ کانسیپٹے، یہِ چھُے نہٕ ژےٚ خیالے، یہِ چھُے نہٕ ژےٚ گُمانٕے۔ مےٚ کُن چھِوا سٲری؟ یہِ کُن تھٲیِو دھیان، نبی سٕنٛدۍ لول، نبی سٕنٛدۍ لول۔ کر وۄنۍ کۭتیاہ کرکھ؟ کیٛاہ پتہ کوتاہ کال چھُ یِوان یتھ دُنیاہس منٛز۔ مگر از کر ژٕ پانے خیال، مےٚ دیٖزیو وننہٕ، دانا بٔنِو، دانا بٔنِو۔ از چھُ نیران بُزرگن ہٕنٛدِ کھۄتہٕ برونٛٹھٕے وقتُک جوان۔ از چھُ جوانٕے پٮ۪وان نکھ دیُن، از چھُ جوانٕے پٮ۪وان مزارس ژانُن، از چھُ جوانسٕے پٮ۪وان غسل دیُن، از چھُ جوانسٕے پٮ۪وان جنازٕ پرُن۔ مگر تیٚلہِ تہِ چھُنہٕ یہِ جوان وُنہِ باز یِوان۔ نہ، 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 نہ۔ ہے، کیٛاہ دٔلیٖل؟ دوٚپُن، ہارٹ اٹیک۔ ہے، کیٛاہ دٔلیٖل؟ حضرت، ایکسیڈنٹ۔ ہتہٕ حض، کیٛاہ دٔلیٖل؟ نہ حض، کیٛاہ پتہ، تکلیف کوٚرنس۔ مگر تیٚلہِ تہِ چھِنہ أسۍ سُدرن خٲطرٕ تیار۔ دپان چھے، کر کۭتیاہ کرکھ، کر کۭتیاہ کرکھ، مگر از چھُکھ میانہِ پُشتہِ پٮ۪ٹھ پکان، پگاہ آسی میٲنِس شِکمس منٛز اژُن۔ مگر وۄنۍ تھٲیزِ خیال، پتہٕ چھُ ژےٚ تہٕ مےٚ وۄنۍ معاملہٕ۔ پتہٕ چھُ ژےٚ تہٕ مےٚ معاملہٕ۔ مےٚ کُن چھُوا؟ پتہٕ چھُ ژےٚ تہٕ مےٚ معاملہٕ۔ ییٚلہِ سٲری نیرنے، جگری یار تہِ نیرنے، جگری دوست تہِ نیرنے، گرِکۍ بٲژ تہِ نیرنے، یار دوست تہِ نیرنے، ہمساے تہِ نیرنے، ٲشناو تہِ نیرنے، تمام نیرنے واپس۔ مگر ییٚلہِ پتہٕ مےٚ منٛز واتکھ تہٕ میٚژ پٮ۪ٹھ ترٛاونے، ادٕ تری فکرِ مےٚ منٛز چھا آرام کِنہٕ مےٚ منٛز چھِ سختی۔ ادٕ تری پانے فکرِ۔ ہاں؟ ادٕ تری پانے فکرِ۔ ہاں؟ اگر محنت کٔرِتھ آمُت اوسُکھ، سبحان اللہ، ییٚتہِ چھِو نہٕ کینٛہہ زہرِ، ییٚتہِ چھِوا؟ اکھ دروٗدا پٔرۍتو تٔمِس رحمت کِس نبیَس۔ آہا ہا ہا۔ لگہس تتھ روضِ پاکس پنُن عیال ہٮ۪تھ، پنُن عیال ہٮ۪تھ ولہٕ۔ اتھ دروٗدس سۭتۍ ٲسۍ یِم لے تھاوان صبح شام، عٲدی بٔنۍ زِ دروٗدِ پاکُک، عٲدی بٔنۍ زِ باخۄدا، عٲدی۔ ہاں؟ تسُنٛدُے محبت بساو خان یتھ دِلس۔ ہاں؟ صلی اللہ علیک یا۔ مگر تیٚلہِ چھُ بآوازِ بلند پرُن، وسلم علیک یا۔ اللہ صلی اللہ علیک یا۔ دپس یُس تہِ آسی کران جنابن یاد، مغفرتس کران خدا پانے۔ اللہ۔ بڑِ بڑِ پٔرِو تُہۍ تہِ۔ رسول اللہ۔ ماے تِہنٛزٕے یُس تھاوان چھُ در دِل۔ تُہۍ تہِ ؤنِو، بہٕ تہِ وَنہٕ انشاءاللہ۔ یِہوٚے ماے بساو یتھ دِلس منٛز۔ بساو، بساو انشاءاللہ۔ جوانو، بسٲیِو یِہوٚے ماے واللہ۔ اللہ ماے تِہنٛزٕے یُس تھاوان چھُ در دِل، تس دِلس منٛز بسان خدا چھُ پانے۔ اللہ۔ آباد تھٲینو اللہ تعالیٰ، آباد تھٲینو۔ رہبر و رہنما نبی زانُن، یی ونان در قرآن خدا چھُ پانے۔ اللہ۔ طور پٮ۪ٹھ موسیٰ ہس دیُتُن دیٖدار، سال آگس نِوان خدا چھُ پانے۔ اللہ صلی اللہ علیک یا۔ آباد تھٲینو، شاداب تھٲینو۔ وسلم علیک یا۔ طٰہٰ یاسین تُہُنٛدُے خطاب، والمزمل ونان خدا چھُ پانے۔ اللہ علیک یا رسول اللہ وسلم۔ نعت چھُے لیکھان غمگیٖن حسن، زٮ۪و چھُ قلمس دِوان خدا پانے۔ اللہ علیک یا رسول اللہ وسلم۔ ساس بزنٕے سلام نَے حض یک بار، وعلیکم کٔرِو پھۄلہن گُلزار۔ اللہ صلی علیک یا رسول۔ محبتُک درود، محبتُک، محبتُک۔ لم علیک یا۔ ہزار ہا درود و ہزار ہا سلام بذات محمد بود ورد جان و دل صبح و شام علیہ۔ خدایا، از تھٲوتن یہِ جماعت آباد۔ یِم اتھٕ دٲرۍ دٲرۍ چھِ، یہِ از تھٲوتن یِہُنٛد عیال آباد۔ از تھوتکھ سٲنۍ یار دوس آباد، از کرتن سون داوودی صٲب آزاد، از کرتن سون داوودی صٲب آزاد، از کرتن سون امیر اعلیٰ آزاد، از تمام علماء آزاد، از تمام رفقا آزاد، از آمین کرن وٲلۍ آباد، یِہنٛدِ بچہِ بچی آباد۔ یا اللہ، یِم بیمار تِمن شفا، یا ربا، یِم قرض دار تِمن ادا، یِم تنگ دست تِمن وسعت رزق، یِم عیال بار تِمن برکت غیبی، یِم کورِ مٲلۍ تِمن سورِ سام، یِم اموات سپدے تِمن کر مغفرت۔ اے مولا، ولتکھ پننہِ رحمت سۭتۍ سانٮ۪ن مرشدن سان، سانٮ۪ن استادن سان، سانٮ۪ن حقن ہمساین سان، یا اللہ، سانٮ۪ن نانٮ۪ن بٕڈِ ببن سان، ییٚمہِ مجلس ہٕنٛدٮ۪ن امواتن سان، ییٚمہِ بستی ہٕنٛدٮ۪ن امواتن سان، یا اللہ، لرِ لرِ کرتکھ جنت عطا، کروٹ کروٹ کرتکھ جنت، تِمن کر تورُک عالم جان، اسہِ کر دۄشوے عالم جان۔ پوٚز وَن میانہِ کنہِ چھُے باللہ۔ ییٚلہِ وۄنۍ یہِ نیرِ، أمۍ چھِ زٔمیٖن مٲنٛڈمٕژ، گۄناہ کٔرۍ کٔرۍ، غلطی کٔرۍ کٔرۍ۔ مےٚ کُن چھُوا؟ لحاظٕے نہٕ۔ بہٕ کُم گۄناہ کَرٕ، بہٕ کُم غلطی کَرٕ۔ خلوتس منٛز قدمہٕ پتہٕ قدمہٕ، أچھو، کنو، کھۄرو، اتھو، زبٲنۍ۔ دَپان چھُس، آکھ وۄنۍ مےٚ نِش، ژےٚ ما چھے پتہ مےٚ منٛز کۭتِس کالس چھُے ٹھہرُن وۄنۍ؟ ولا آکھ وۄنۍ۔ آ، اب آ، سب آپ کو چھوڑ کر واپس گئے، سب اکیلے ہو۔ مگر وۄنۍ چھے ژےٚ پتہ، مےٚ نِش چھُے نہٕ وۄنۍ جزا کینٛہہ، مےٚ نِش چھُے سزا۔ میٲنِس پُشتس پٮ۪ٹھ وٕچھ، ژےٚ چھُتھ پان لیُتھنومُت گۄناہ کٔرۍ کٔرۍ، غلطی کٔرۍ کٔرۍ۔ مگر وۄنۍ چھُے اکھ سزا۔ ہاں؟ مگر یہِ سزا کۭتِس کالس چھُے؟ وَتُعَذِّبُكَ فِي بَطْنِي۔ وۄنۍ چھِ مے پتہ ژےٚ کُس سزا شوٗبی۔ وۄنۍ چھِ مے پتہ ژےٚ کُس سزا شوٗبی۔ کیازِ گۄناہس چھُے سزا، غلطی چھُے سزا۔ وۄنۍ چھَنہٕ پتہٕے شراب چٮ۪نس کوتاہ بوٚڑ سزا آسہِ۔ وۄنۍ چھَنہٕ پتہٕے نماز ترٛاونس کوتاہ بوٚڑ سزا چھُے۔ بے حیٲیی کوتاہ سزا چھُے بوٚڑ۔ بے پردگی کوتاہ سزا چھُے بوٚڑ۔ یِتھ نہٕ دَپٮ۪کھ بس، مۄکجار گوٚو، بہٕ درٛاس دُنیا منٛز۔ مگر تِمن مُبارک، تِمن مُبارک۔ اَکے لٹہِ مُژراو زبان تہٕ بڑِ وَن سبحان اللہ۔ تِمن مُبارک، یِمن رب العالمین اورے دپان، یِمن چھُ جنت تہِ۔ یِمن گوٚو جنت۔ بختہٕ بٔڑۍ یِمن رۄب دپہِ جنت۔ مگر جنتٕے یوت نہٕ کینٛہہ، بلکہِ جنتہٕ چٮ۪ن کۄلن ہُنٛد آب تہِ۔ إِنَّ الْمُتَّقِينَ فِي جَنَّاتٍ وَعُيُونٍ۔ چشمن ہُنٛد آب، کۄلن ہُنٛد آب اور جنت، جنتٕکۍ میوٕ، جنتٕچ نعمژٕ، یہِ تِمنٕے یِم ییٚتہِ کھوٗژِتھ روٗدۍ، یہِ تِمنٕے یِمن ییٚتہِ گوٚو محنت کران کران رۄب رٲضۍ، یِمن رۄب رٲضۍ گوٚو۔ اللہ، اوے چھِ رضا ژھانڈٕنۍ۔ ہاں؟ اوے چھِ رضا ژھانڈٕنۍ۔ بس لگ تٔتھۍ کامہِ منٛز، یتھ کامہِ منٛز ژےٚ خۄدا تہٕ نبی رٲضۍ آسہِ۔ یتھ منٛز خۄدا تہٕ نبی۔ جگر وندے اکہِ لٹہِ مُژراو زبان، یتھ کامہِ منٛز خۄدا تہٕ نبی۔ رٲضۍ آسہِ۔ اللہ اکبر۔ مےٚ دوٚپ، پروردگار عالمیٖنا، اکھ گوٚو جنت، بیٚیہِ گٔے جنتہٕ چٮ۪ن کۄلن ہُنٛد آب، یُتُے یا؟ دوٚپُن، نہ، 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 نہ۔ آخذين ما آتاهم ربهم۔ وۄنۍ یہِ کینٛژھا یِم رٹن، رٹان چھُکھ نا؟ آخذين ما آتاهم، یہِ کینٛژھا یِمن عطا کرنہٕ یی۔ آخذين ما آتاهم ربهم، یہِ کینٛژھا یِمن پننہِ کرمہٕ سۭتۍ، پننہِ فضلہٕ سۭتۍ عطا کرِ ذاتِ پاکہِ حضرت اللہ۔ یہِ کینٛژھا یِم پتہٕ رٹن وٲلۍ آسن۔ اب لے لو، لے لو، لے لو، لے لو، لے لو۔ یہِ چھو وۄتھ محنتس موٚزوٗرۍ۔ مےٚ دوٚپ، پروردگار عالمیٖنا چھُکھ کیٛاہ؟ یِم کُم چھِ تِم بختہٕ بٔڑۍ، تِم خۄش نصیٖب، یِم کُم چھِ؟ رب العالمین دپان، إنهم كانوا قبل ذلك محسنين۔ یِم چھِ تِم، یِم چھِ تِم، وُنہِ ٲسۍ یور یِنَے، یِم چھِ تِمے، اللہ اکبر، یِم بیابانن منٛز بیٖٹھا، مگر بہٕ کوٚرہس رٲضۍ، یِم خلوتس منٛز بیٖٹھا، مگر بہٕ کوٚرہس رٲضۍ، یِم جلوتس منٛز بیٖٹھا، مگر نیکوکار بٔنِتھ بیٖٹھۍ، اللہ اکبر، یِم سحرن ؤتھا، مگر نیکوکار بٔنِتھ روٗدۍ، یِم مسجدن منٛز بیٖٹھا، مگر نیکوکار بٔنِتھ بیٖٹھۍ، یِم گرن منٛز بیٖٹھا، مگر نیکوکار بٔنِتھ بیٖٹھۍ۔ مےٚ کُن چھُوا؟ ہُشار چھُوا؟ إنهم كانوا قبل ذلك محسنين۔ یِمے چھِ تِم، یِم از رٹن وٲلۍ چھِ۔ یِم چھِ تِم، یِم از شُبٮ۪کھ نا؟ شُبٮ۪کھ نا؟ آ، یِم چھِ تِمے، یِم امہِ برونٛٹھ نیک کامہِ کرن وٲلۍ ٲسۍ۔ یِم چھِ تِمے، یِم رٕژر کرن وٲلۍ۔ اللہ اکبر، اللہ اکبر۔ یِم چھِ تِمے۔ أتھۍ عملہِ، أتھۍ عبادتس چھُکھ وٕنکیٚنس دِوان کینٛہہ تامتھ۔ کُس سنا؟ ذاتِ پاکہِ حضرت۔ آخذين ما آتاهم ربهم، آخذين ما آتاهم ربهم۔ ہو، رٔٹِو تُہۍ پننہِ رۄب سٕنٛدِ طرفہٕ، رٔٹِو تُہۍ پننِس رۄب سٕنٛدِ طرفہٕ۔ از شوٗبِوٕ نا تۄہہِ تہٕ ادٕ کٕمن شوٗبہِ؟ تُہۍ چھِو نہٕ از رٹنٕکۍ حقدار تہٕ ادٕ کٕم چھِ؟ ہاں؟ مےٚ کُن چھِوا سٲری؟ بس یِژٕے اکھ کتھ کرٕ بہٕ، انشاءاللہ۔ یِم چھِ تِم، یِم نہٕ از رٹن وٲلۍ چھِ۔ یِم چھِ محنت تِژھٕے، محنت، مگر محنت وٕچھِو کتھ منٛز کٔرٕکھ۔ یہِ کُن گوٚبُر۔ محنت وٕچھِو، پتہٕ وٕچھ پننِس محنتس کُن۔ پتہٕ وٕچھ پننِس محنتس کُن، اتہِ تری پانے فکرِ، اورٕ کیٛاہ یی جواب۔ پتہٕ پرٛژھ پننِس وجوٗدس، چٲنۍ محنتا کیٛاہ چھِ؟ پننِس وجوٗدس پرٛژھ کُنہِ ساتہٕ، دپُس، چٲنۍ محنتا کیٛاہ چھِ؟ تِژھ محنتا کٔرٕتھ، ژےٚ روٗزٕے فکر، دۄہس کرٕ بہٕ پانٛژِ لٹہِ پانٛژن تکبیٖرِ اوٗلہن رٲچھ، یہِ گٔے محنت۔ یِژھ فکر روٗزِ، بہٕ اژٕ مسجد منٛز تہٕ گۄڈٕنِکِس صفس رٹہٕ جاے، یہِ گٔے محنت۔ بہٕ پرٕ ہر نمازِ پتہٕ تٔمِس پایہِ بٔڑِس نبیَس 10 درود، یہِ گٔے محنت۔ بہٕ وۄتھٕ صُبحن سُلے، اتے پرٕ سورہ یاسین، یہِ گٔے محنت۔ بہٕ بنہٕ پننِس مٲلِس ماجہِ خدمت گُزار، یہِ گٔے محنت۔ بہٕ کرٕ لۄکٹٮ۪ن شفقت، بٔڑۍ سُنٛد کرٕ ادب، یہِ گٔے محنت۔ بہٕ وٕچھٕ مٲلِس ماجہِ ہٕنٛدِس رویس تھدِ تھدِ، یہِ گٔے محنت۔ کم چھا کانٛہہ؟ مگر کرن وٲلۍ چھِنہٕ کُنہِ۔ یہِ گٔے محنت۔ محنت چھنہٕ موٚزوٗرۍ۔ محنت چھِ۔ اللہ، مگر یِمو کیٛاہ محنت کٔر؟ فرماوُن، كانوا قليلا من الليل ما يهجعون۔ بس أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام۔ كانوا قليلا من الليل ما يهجعون۔ یِم چھِ تِمے، ہُشار چھِوا؟ یِم چھِ تِمے۔ كانوا قليلا من الليل ما يهجعون۔ یِمو رٲژ منٛز تہِ آرام سٮ۪ٹھاہ کم کوٚر۔ یِمو رٲژن منٛز تہِ آرام سٮ۪ٹھاہ کم کوٚر۔ محنت کٔرٕکھ زیادٕ، محنت کٔرٕکھ زیادٕ، آرام کوٚرُکھ کم۔ کیٛاہ کوٚرُکھ؟ آرام کوٚرُکھ۔ بڑِ ون، بڑِ ون۔ زٕ وندے، آرام کوٚرُکھ، محنت کٔرٕکھ۔ ألا يتقرب إلي بالنوافل۔ رٲژ منٛز سجدن نہٕ شُمارٕے، رٲژ منٛز قیامن نہٕ شُمارٕے، رٲژ منٛز رکوعن نہٕ شُمارٕے، رٲژ منٛز نفلن نہٕ شُمارٕے۔ ہے، یِمے چھِنا تِم، یِمو محنت کٔر؟ یِمے چھِنا تِم، یِمو خۄداے سٕنٛز رضا ژھٲنٛڈ؟ اور یِمنٕے کیٛاہ میلہِ آز؟ یِمن چھُ آز انعام، یِمن چھُ آز انعام۔ اور انعام تہِ کیٛاہ چھُ؟ آخذين ما آتاهم ربهم۔ یہِ کینٛژھا آز یِمن عطا کرِ ذاتِ پاکِ حضرتِ اللہ۔ إنهم كانوا قبل ذلك محسنين۔ بس نیکی کرن وٲلۍ، بس نیکوکار، لمحہ لمحہ نیکی، وقت وقت نیکی، گڑِ گڑِ نیکی۔ أتھۍ دیُت یِمن پروردگارن انعام۔ سُہ کیٛاہ دیُتنکھ؟ إن المتقين في جنات وعيون۔ یِمنٕے کھوژن والٮ۪ن، یِمنٕے متقیٖنن، یِمنٕے تقویٰ شعارن، یِمنٕے پرہیزگارن اکھ جنت تہِ، بیٚیہِ جنتٕچہِ کۄلن ہُنٛد آب تہِ۔ اللہ اکبر۔ تہٕ بہرحال، مولا تھٲیِن آز تُہُنٛد تہِ سٲنۍ حاجت کٔرِن روا۔ تُہنٛزن تہٕ سانٮ۪ن عرضین کٔرِن دستخط۔ اور یِم اتھٕ دٲرِتھ چھِو، آز یہِ طمع چھُو تہِ نیو جمع۔ اور یِم بیمار چھِ تِمن شفا، یِم قرض دار چھِ تِمن ادا۔ أسۍ منٛگہوس بٔڑ دولت سٲری۔ مولا، اسہِ کر عطا حُبِ نبی، اسہِ کر عطا عشقِ نبی، اسہِ کر عطا محبتِ نبی۔ یا اللہ، یہِ بستی تھاوُن سٲرٕے آباد۔ آمیٖن کرن وٲلۍ تہِ تھاوُکھ آباد۔ یا اللہ، یِہُنٛد خانہٕ تھاو آباد۔ یا اللہ، سٲنۍ یار دوست تھاوُکھ آباد۔ یا اللہ، یِم اموات سپدے آز تامتھ، تِمن کر مغفرت۔ سٲنِس حالس پٮ۪ٹھ کر رحم، سٲنِس عیالس پٮ۪ٹھ کر رحم۔ یا رب العالمین، سٲنۍ یار دوست تھاوُکھ آباد۔ یا اللہ، ہاوُن اَسہِ زِراعتُک بہار۔ یا اللہ، یِمو دعا مٹہِ تھوو تِمن بیمارن شفا۔ یا اللہ، یِم بے روزگار تِم روزگار۔ یا اللہ، یِم بے روزگار تِم روزگار۔ یا رب العالمین، یِم موزوٗر پیش تِمن یٲری۔ خدای محتاجی کاس۔ یا اللہ، تنگ دستی کاس۔ خدای لاچٲری کاس۔ وآخر دعوانا۔